علیہ الصلوۃ والسلام درٛاو کربلا کُن سفرس۔ تہٕ ییٚمہِ ساتہٕ مدیٖنہٕ پٮ۪ٹھ درٛاو امام حسین علیہ السلام، یِہوٚے لۄکُٹ، یِہوٚے پنُن مختصر یہِ قٲفلہٕ ہٮ۪تھ وداع کٔر۔ واریاہ وجوہات بنے، امامس آیہِ خطوط تہِ لیکھنہٕ، کوفہٕ پٮ۪ٹھ آیہِ 18,000 رِوایتو مُطابق خطوط لیکھنہٕ امامس کہِ اَسہِ چھُنہٕ کانٛہہ رہبر کِہیٖنۍ، اَسہِ چھُنہٕ کانٛہہ لیڈر کِہیٖنۍ، تُہۍ أنِو تشریٖف۔ بہرحال امام وقتُک امام، یہِ ہیٚکہِ ہا نہٕ تِہٕنٛز فرمٲیش تہِ نظر انداز کٔرِتھ کِہیٖنۍ۔ یہِ تہِ اوس اکھ وجہ۔ دوٚیِم وجہ بیعت، کہِ یزیدن یُس پیغام سوٗز مدیٖنہٕ کِس گورنرس کہِ حسین، یِم ترٛےٚ نفر خاص طور حضرت عبداللہ ابن زبیر، حضرت عبداللہ ابن عمر تہٕ امام حسین ابن علی علیہ الصلوۃ والسلام، یِمن ترٛٮ۪ن رَٹ ژٕ بیعت۔ اگر نہٕ یِم بیعت کرن کِہیٖنۍ، اگر نہٕ میٲنِس یِم حکوٗمتس ووٹ دِن کِہیٖنۍ، تہٕ یِہِنٛدۍ سر تل ژٕ قلم۔ تہٕ مگر امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ دربارس منٛز گٔے، امام کوٚر تتہِ انکار کہِ بہٕ کرٕ نہٕ رٲژ ہٕنٛدِس تاریٖکی منٛز بیعت کِہیٖنۍ، بہٕ کرٕ دۄہلہِ تمام مجمعس درمیان بیعت۔ مگر امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پتہٕ درٛاو بظاہر کوفہٕ کُن تہٕ مگر وتہِ چھُ یزیدی فوج امام حسین علیہ الصلوۃ والسلامس وتھ رٹان۔ وتھ کِتھ پٲٹھۍ آیہِ رٹنہٕ؟ بدلہٕ کِتھ پٲٹھۍ آو دِنہٕ امام حسین علیہ الصلوۃ والسلامس؟ لگے فرات کِس اتھ دریا کِس اتھ بٔٹھِس پٮ۪ٹھ کہِ ییٚتہِ سمندر اوس پکان، تریشہِ ہُنٛد سمندر اوس، آبُک سمندر اوس، أتھۍ سمندر بٔٹھِس پٮ۪ٹھ آو یہِ قٲفلہٕ رُکاونہٕ یزیدی احکاماتن تحت۔ آو یہِ قٲفلہٕ رُکاونہٕ۔ امام حسین علیہ الصلوۃ والسلام، بہرحال 2 محرم ییٚمہِ ساتہٕ وٲرِتھ گٔے کربلاہس منٛز، تہٕ 7 محرم پٮ۪ٹھ اوس نہٕ خیام حسینیَن منٛز کھٮ۪ن چٮ۪نُک کانٛہہ انتظام، تریشہِ ہُنٛد کانٛہہ انتظام۔ تریشہِ رٔتۍ ٲسۍ، اطفال ٲسۍ، اتھ خیام حسینیَن منٛز ٲسۍ اطفال، لۄکٕٹۍ لۄکٕٹۍ معصوم بچہِ ٲسۍ، شیٖر خوار ٲسۍ اتہِ، تِم ٲسۍ تریشہِ رٔتۍ بۄچھِ رٔتۍ۔ بہرحال مظلوم کربلا علیہ السلام کوٚرُکھ تمام اصحابن انصارن سمیت بے دردی سان رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد فرزند بے دردی سان کوٚرُکھ شہیٖد۔ پنٕنۍ بٔنۍ دٮ۪د اوسُس وٕچھان ییٚمہِ ساتہٕ شمرِ ذی الجوشن خنجر اوس چلاوان، بہٕ اوسُس گاہے رسولس پٮ۪ٹھ، تتھ گردنہِ مبارکس پٮ۪ٹھ، تتھ حلقوم مبارکس پٮ۪ٹھ، یتھ رسول خدا صلی اللہ علیہ وآلہ وسلم بوسہٕ اوس دِوان، تتھ اوس خنجر چلاوان شمرِ لعین۔ مگر زمانن کیٛاہ ستم وُچھ، ساروی کھۄتہٕ بوٚڑ کیٛاہ ستم وُچھُن؟ ستم وُچھُن یہِ کہِ امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پنُن 6 رٮ۪تن ہُنٛد معصوم کۄچھِ کٮ۪تھ تُل، لگان برونٛہہ کُن یِوان یِہوٚے معصوم کہِ یِم دِل ما پِگلن، یِمن شقیق القلب لوٗکن ہٕنٛدۍ دِل ما پِگلن۔ مگر امام حسین علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ یِہوٚے شیٖر خوار نیوٗ، یِمن دوٚپُن، "ہے لوٗکو، اگر نہٕ تُہۍ کُنہِ معاد کانٛہہ خوف چھُو نہٕ کِہیٖنۍ، ولا تخافون المعاد، اگر نہٕ تُہۍ قیامتس چھُو کھوژان کِہیٖنۍ، اگر نہٕ تُہۍ کُنہِ دیٖنس پٮ۪ٹھ چھُو یقیٖن و اعتقاد کِہیٖنۍ، مگر کونوا احرارا فی دنیاکم، کم سے کم پننِس دُنیاہس منٛز، یُس دُنیا تۄہہِ پنُن چھُو، تتھ منٛز کٔرۍتو آزاد زندگی بسر۔" مگر یِمن لوٗکن پٮ۪ٹھ اوس نہٕ امام علیہ الصلوۃ والسلام سُنٛد کلام اثر کران کِہیٖنۍ، کیونکہ کیازِ اوس نہٕ کران اثر کِہیٖنۍ؟ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ فرمان مُطٲبِق اوس امام یِمن ونان کہِ تۄہہِ چھُو نہٕ، تُہُنٛد دِل چھُنہٕ اَمہِ موٗجوٗب پِگلان کِہیٖنۍ کہِ تُہٕنٛدِس شِکمَس منٛز چھُ لُقمہ حرام گوٚمُت۔ یہِ لُقمہ حرام چھُ کہِ ییٚمہِ سۭتۍ تُہٕنٛدۍ دِل چھِ پتھر کٔرمٕتۍ۔ یِمَے پتھر دِل لوٗکھ، یِمَے کِتھ پٲٹھۍ کوٚر حضرت علی اصغر 6 رٮ۪تن ہُنٛد معصوم امام حسین علیہ الصلوۃ والسلام سُنٛد بابہٕ سٕنٛزِ کۄچھِ منٛز شہیٖد۔ امام مظلوم کربلا علیہ الصلوۃ والسلام روٗد ماتم کران یِہوٚے 3 رٮ۪تن ہُنٛد، یِہوٚے 6 رٮ۪تن ہُنٛد معصوم تُلُن، یِہوٚے ییٚمہِ ساتہٕ خیامن کُن نیوٗن، خیامن منٛز گوٚو ماتم برپا۔ کہِ دُنیہکِس کتھ قانوٗنس منٛز چھُ، اگر امام حسین علیہ السلام اوس فرماوان کہِ اے شمرو عمر سعد، اگر تُہنٛدِس پرسپشنس منٛز بہٕ اکھ گۄناہ گار چھُس، خطا کار چھُس، مگر یہِ معصوم دُنیہکِس کتھ قانوٗنس منٛز چھُ یہِ گۄناہ گار، خطا کار؟ مگر أمۍ سٕے معصومس لوگ سُہ تیٖر لویس، یُس عربس منٛز جانور شِکار کرنہٕ خٲطرٕ اوس یِوان استعمال کرنہٕ۔ یِہوٚے معصوم کوٚرُکھ پننِس بابہٕ سٕنٛدِ کۄچھِ منٛز شہیٖد۔ انا للہ و انا الیہ راجعون۔ نفر، مگر مظلومِ کربلاہس اوس نا بٲے دۄکھن کمر پھُٹروومُت، پوٚترٕ دۄکھن اوس چشمن گاش پھُٹروومُت، مگر صدا دیُتُن خداہس کُن۔ آے دوٚپنس، عباس بایو۔